مازُک چھِ وۄنۍ أسۍ سونٛچٲنی، کھٮ۪موا کِنہٕ نہ کھٮ۪مو۔ وۄنۍ ٲسۍ أسۍ کھٮ۪وان، یِم شُرۍ پوٗرۍ ٲسۍ کھٮ۪وان ٹھوٗل۔ کوٚڑُکھ راتھ، دوٚپُکھ، اَتھ منٛز ہسا چھِ تِم بَلایہِ، ییٚمہِ سۭتۍ کینسر گژھان چھُ۔ وٕچھزیو کِتھ کٔنۍ چھِ رَلان۔ یورٕ گوٚوا یہِ اعلان، یورٕ کوٚر ہیلتھ ڈپارٹمنٹن اعلان کہِ پرٛٮ۪تھ دۄہ ہسا چھِ 38، 39 کیس یِوان کینسرٕکۍ، پرٛٮ۪تھ دۄہ۔ یِمن مُلکن منٛز، یِمن منٛز نہٕ قرآن، حدیث تہٕ خۄدا چھُ کِہیٖنۍ، تَتہِ وٕچھِو تُہۍ، اگر یُتھ کانٛہہ جُرم آسہِ، تٔمِس کھالُن پھٲسۍ، تٔمِس دِنۍ جیل، سیوٚد سزا، بیٚیہِ دِنَس نہٕ کارٕبار کرنہٕ۔ کیٛازِ ژٕ کِتھ کٔنۍ چھُکھ گِنٛدان اِنسانن ہٕنٛدٮ۪ن زِندگی؟ ژےٚ چھُنہٕ خیالٕے کینٛہہ۔ تِمن وَنان پٲغمبر صٲبُن کانٛہہ حدیث، اَسہِ چھَنہٕ پَتہٕے۔ أسۍ زانو نہٕ۔ کانٛہہ اخلٲق ما چھُ، یہِ چھُ اَسہِ پَنُن۔ یَتھ منٛز مُسلمانوٕے کوٚر یہِ۔ ہو، وٕنہِ ٲس، کیٛازِ اَسہِ دیُتُکھ وارٕ وارٕ لایف سٹایلٕے تیُتھ، وۄنۍ چھِنہٕ أسۍ کۄکَر تہِ گَرَس منٛز۔ أسۍ چھِ مجبوٗر نیٚبرٕ کَنہِ، یہِ پلاسٹک، گۄڈٕ دوٚپُکھ یہِ چھُ پلاسٹکُک۔ اَکھ مُصیٖبت آو سُہ، ییٚمہِ سۭتۍ پلاسٹکُک ٹھوٗل۔ وۄنۍ اوس پلاسٹک اوس سہلٕے، وۄنۍ دوٚپُکھ نہ سا، اَتھ منٛز چھِ تِم زٕ چیٖز، ییٚمہِ سۭتۍ کیٛاہ چھُ؟ کینسر گژھان۔ ڈاکٹر، تُہۍ وٕچھِو، ییٚتہِ درٛاو یہِ کیس، ییٚتہِ درٛاو یہِ، کوٚرُکھ کیٛاہ؟ الراشي والمرتشي كلاهما في النار۔ یہِ چھُ اصوٗل، یہِ چھُ قٲیدٕ رسول اکرم صلی اللہ علیہ وسلم۔ یُس رُشوت دی، یُس رُشوت رَٹہِ، دۄشوَے چھِ نارَس منٛز۔ کیٛازِ؟ مےٚ چھِ فیکٹری، بہٕ چھُس دَپان مےٚ گٔژھ پروڈکشن میلٕنۍ ژٔر۔ پَتہٕ چھُ مےٚ یورٕ یِوان بیٛاکھ، بہٕ وَنَس، اگر ژےٚ یَتھ منٛز یہِ چیٖز ترٛاوَکھ، 10 لِفاف بدلہٕ بَننَے ژےٚ 40 لِفاف۔ بہٕ چھُس دَپان، یہِ بَنہِ نہٕ پیور کِہیٖنۍ، اَتھ منٛز ہٮ۪کَن بٮ۪مارِ تہِ ٲسِتھ، مگر ژےٚ بَنی اِنکم ژٔر۔ بہٕ چھُس کران پروڈکشن، اَمہِ سۭتۍ چھُ کُنہِ جایہِ کٲنٛسہِ آیہِ کینٛہہ، أمۍ کوٚر ٹیسٹ، اَتہِ وٕچھ أمۍ یہِ غلط۔ ڈپارٹمنٹس گوٚو ہے أمِس، یہِ ہسا چھُ غلط کران، أمِس کیٛاہ چھُ وۄنۍ کرُن؟ أمِس چھُس بہٕ رَٹُن، یہِ چھُ یِوان مےٚ نِش، مےٚ چھُ نہ لَچھ بوٚد کَرور بوٚد زیوٗنمُت، بہٕ چھُس ترٛاوان اَکھ پیٖنٛتیٛا تھاوان أمِس، دَپان، گۄڈٕ گٔیی ژےٚ۔ سُہ چھُ میون غلط چیٖز کران ٹھیٖک، نۄقصان کَمَن چھُ؟ عیالہِ خۄدایَس، یِمَن خۄدا وَنان چھُ میون عیال، لُکھ چھِ میٲنۍ عیال۔ یہِ کٔمۍ کرنوو؟ رُشوتن۔ ڈیوٹی کٔمِس چھِ؟ یہِ سونٛچہِ رہبر، تِم کم چھِ؟ نالایق۔